دۄہَس تَمہِ دۄہ 20 جوٗن بہٕ اوسُس بَڑٕ آرام سان شۄنٛگِتھ پنٛنِس آرام دایک بِسترَس منٛز، مگر میٛانہِ یٔڈِ گوٚو نہٕ میون یہِ آرام برداش کینٛہہ، میٛٲنۍ یٔڈِ لٔج کَڑنہِ گُڑ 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 بہٕ لوگُس کھۄژنہِ، مےٚ دوٚپ یہِ کیٛاہ لوٚگ گژھنہِ، پَتہٕ دوٚپ مےٚ شیر ژٕ بَلاے رَٹہٕ یَزار شان تہٕ شۄنٛگ، مگر حالات لٔگۍ بَدسے بَدتر گژھنہِ، میٛٲنۍ یٔڈِ لٔج گُڑ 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 پٮ۪ٹھ کَٹ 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 کَرنہِ، مےٚ دوٚپ نَسَے ڈاکٹرس پَزِ وۄنۍ ہاوُن، پَتہٕ درٛاوُس بہٕ پنٛنِس شہر کِس ساروی کھۄتہٕ مشہوٗر ڈاکٹرس نِش، ڈاکٹر اشلیش۔ ژھٕنُس بہٕ مو ڈاکٹر نِش گژھا گژھا، خبر گژھا بہٕ ٹھیٖک کِنہٕ نہ، آز چھِ لاسٹ اُمید۔ اَسلامُ علیکُم۔ وعلیکُم۔ مےٚ حظ اوس ڈاکٹر صٲبَس ہاوُن۔ کیٛاہ چھُے ہاوُن ڈاکٹر صٲبَس؟ او مےٚ چھُ دود، بہٕ آوُس ڈاکٹر صٲبَس پَنُن مرض ہاونہِ۔ ڈاکٹر صٲبَس چھا یِہوٚے کَرا وۄنۍ، وۄنۍ بیٚیہِ سُہ لوٗکَن تماش وٕچھنہِ۔ او مےٚ چھُ دود، بہٕ آوُس ڈاکٹر صٲبَس کَنسَلٹ کَرنہِ۔ اچھا اچھا، تی آس وَنان، وَن ناو۔ عاطف۔ اچھا عاطف، اے کی مطلب آ، ٹی کی مطلب آ، عاطف ہیں رٹ کَڑ میٛٲنۍ پونٛسہٕ چَندٕ منٛز، اَدٕ ٲش کٔرِتھ وَلہٕ بہٕ کَڑے۔ او میٛٲنِس دا او او میٛٲنِس دا میٛٲنِس پنٛنِس چَندَس منٛز کَڑٕ پونٛسہٕ۔ اَدٕ چٲنۍ پونٛسہٕ کیٛاہ چھِ میٛٲنِس چَندَس منٛز کَران؟ یُس چیٖٹ رَٹٕکۍ اَمِکۍ پونٛسہٕ دِیِو مےٚ 10 رۄپیہِ۔ اچھا اچھا اچھا، حد حظ 10 رۄپیہِ، حد حظ۔ ژٕ گژھکھ دۄہے بٮ۪مارَے روزُن، ژٕ گژھکھ یوٗرۍ یُن دۄہے دۄہے۔ اَسلامُ علیکُم۔ ہے ڈاکٹر صٲب، أمِس آوُس ہوش، یہِ اوسا بے ہوش؟ ہے اہن حظ آ، کیٛاہ چھُکھ وَنان؟ مےٚ ژھُن أمِس پوسٹ مارٹم کٔرِتھ۔ ہے یہِ حظ اوس زیادٕ، أمِس حظ اوس چھٲتۍ خراب۔ ہاے ہاے، خراب ٲس سا، نٲو وٕچھ اوس کُنہِ جایہِ، تَمہِ سۭتۍ مہ بَنٮ۪س کینٛہہ، موتۍ کیٛاہ سۭتۍ، تٔمۍ سٕنٛدۍ گَرِکۍ آسہٕ وٕے پَگاہ، مےٚ کھٔتۍ ماٹرُک کیس، تِم رَٹَن پٮ۪ٹھ مے، تِمو کَریٛا کہِ مے حوالہٕ۔ اَسلامُ علیکُم۔ مےٚ حظ اوس ہیٚڈ تھوڑا تکلیٖف۔ تکلیٖف تو سب کو ہے، کسی کو دن کی، کسی کو من کی، اور تو کسی کو ان ان کی، مگر مجھے تو ہے میرے یڈ یڈ کی۔ پخ تیٚلہِ اپور آفسَس منٛز، أسۍ وٕچھو تٔتی کیٛاہ بَنہِ۔ بیٚیہِ ٹھیٖکٕے چھُکھا؟ اہن حظ آ، بِلکُل ٹھیٖک۔ اَدٕ ٹھیٖک، ییٚلہِ چھُکھ تیٚلہِ کیٛاہ چھُکھ ییٚتہِ کَران؟ وَتھ ژَل۔ ڈاکٹر صٲب، بہٕ حظ بَڑٕ تکلیٖفَس منٛز۔ کیٛاہ تکلیٖف چھُ؟ بہٕ چھُس نہٕ حظ صُبحٲے نیٚدرِ وۄتھان، مےٚ حظ چھِ آسان دۄہَے یٔڈ دود۔ صُبحٲے چھِ آسان یٔڈِ دود؟ اہن حظ آ۔ اَدٕ تیٚلہِ گوٚو پیشنَس وۄتھُن، أتی آسہِ نہٕ دود کینٛہہ۔ ہے تُہۍ کٔمۍ حظ بَنٲینو ڈاکٹر، ہے تُہۍ نہٕ حظ لٔگِو نہٕ نٔرٕس تہِ کِہیٖنۍ۔ ہے مےٚ دیُت ری لٮ۪وَل ایپ پٮ۪ٹھ ٹٮ۪سٹ اَکھ، بہٕ بَنیوُس تٔمی سۭتۍ ڈاکٹر۔ مےٚ چھَنہٕ سَمٕجھ یِوان کِہیٖنۍ، ڈاکٹر نوکری کِتھ پٲٹھۍ مِلیو تۄہہِ؟ ری لٮ۪وَل چھِ اَکھ سُہ چمتکاری پٕلیٹفارم ییٚتہِ صرف اَکھ ٹٮ۪سٹ دِنہٕ سۭتۍ اِنڈیاچَن بَجَن کَمپٔنی منٛز ہیٚکہِ جاب مِلِتھ۔ ییٚتہِ نہ چھی ژےٚ ڈِگری ضوٚرَتھ، نہ چھی ژےٚ اٮ۪کٕسپیٖریَنسٕے ضوٚرَتھ، ری لٮ۪وَل ٹٮ۪سٹ دِتھ ہٮ۪کَکھ ژٕ پَنٕنۍ قٲبلیت ہٲیِتھ، تہٕ تَمہِ سۭتۍ ہیٚکی ژےٚ پنٛنٮ۪ن ڈرٛیٖم کَمپٔنِیَن منٛز جاب مِلِتھ۔ ساروی کھۄتہٕ بٔڑ کَتھ چھِ یہِ، اَمہِ خٲطرٕ چھِنہٕ ژےٚ اَکھ رۄپَے تہِ دِنۍ کِہیٖنۍ۔ اَتہِ ہٮ۪کَکھ ژٕ سیلٕز، اٮ۪چ آر، اٮ۪نَلِسٹ، بیٚیہِ ٹٮ۪ک ہِش نوکری حٲصِل کٔرِتھ، بیٚیہِ سُہ تہِ فِرٛی۪۔ یِمَن نوکرِیَن خٲطرٕ چھِ یِم کَمپٔنی 40 لَچھ تانۍ سیلری آفَر کَران۔ یِم نوکری چھِ اَیَرٹٮ۪ل، ہِندوستان ٹایمٕز، دینِک بھاسکَر، کرٛیڈ، یاترین، پے ٹی اٮ۪م، بیٚیہِ اَپگرٛیڈَس ہِش بَجہِ بَجہِ کَمپٔنِیَن منٛز۔ ری لٮ۪وَل تھوٚو نوکری دِنہٕ خٲطرٕ چھِ 2000+ کَمپٔنی بھرتی گٔمٕژ۔ اگر تُہۍ وٕنۍ تہِ چھُنہٕ ہٮ۪کان ڈِسایڈ کٔرِتھ کہِ تہِ ٹٮ۪سٹ دِنہِ، ییٚلہِ تُہۍ رَجِسٹَر کَرنہِ گٔژھِو، تَتہِ اَنو تۄہہِ وٮ۪بسایٹہِ پٮ۪ٹھ ماک ٹٮ۪سٹٕس تہٕ بیٚیہِ سِمپٕل پیپٲرٕس دِنہٕ، یِم تۄہہِ تیٲری کَرنَس منٛز مَدَد کَرنو۪۔ مٲنِو تۄہہِ چھِ ری لٮ۪ولَن 17 کَرور کھۄتہٕ تہِ زیادٕ رۄپیہِ بَچَن ہٕنٛز نوکرِیَن پٮ۪ٹھ لَگومُت، تہٕ اَتھ منٛز چھِ لگاتار بَڑوتری گژھان۔ یِم چھِ کہِ بَچہِ یِم 4 لَچھ پٮ۪ٹھ 24 لَچھ واجہِ نوکرِیَن پٮ۪ٹھ وٲتۍ بَجَن بَجَن کَمپٔنِیَن منٛز۔ یُتُے یوت کینٛہہ، ری لٮ۪وَل چھِ دِوان پَنٕنۍ ٹاپَر بَچَن ایپٕل میک بُک، آی فون، ایپٕل واچ پرٛایزَس منٛز۔ تُہۍ ہیٚکِو پَنٕنۍ بیسِک ڈِٹیلٕز آرام سان وٮ۪بسایٹہِ پٮ۪ٹھ ساین اَپ کٔرِتھ، پَتہٕ ہیٚکِو ٹٮ۪سٹَس خٲطرٕ رَجِسٹَر کٔرِتھ، اَکھ فِرٛی ٹٮ۪سٹ دِتھ اگر تۄہہِ 50% او تۄہہِ نِش اَکھ اَصٕل نوکری تہٕ بیٚیہِ اَصٕل اَصٕل پرٛایزٕز زیننٕکۍ موقعہٕ چھِ، تہٕ لِنٛک چھُ ڈِسکِرٛپشَنَس منٛز دِتھ، نیرِو کٔرِو رَجِسٹَر وٕنۍکٮ۪ن سۭتۍ۔ آی وِل رَجِسٹَر۔ بیٚیہِ چھِ گژھان خراب ترٛیش چٮ۪نہٕ سۭتۍ، ژٕ کُس ترٛیش چھُکھ چٮ۪وان؟ بہٕ حظ چھُس نَلکٕچ ترٛیش چٮ۪وان، ڈٮ۪رٮ۪کٹ نَلکٕچ حظ، ڈٮ۪رٮ۪کٹ نَلکٕچ۔ او نَلکٕچ ترٛیش منٛز چھِ آسان مۄد، میٚژ آسان۔
اے وہ کیا پرواش انسان ہے میت سوندے بنیامت سگریٹ ماشک چھو اے انا زا چما اس دامس دما دام پھوکا اس اے دہس پھوکا دہ کالنی اس مشک کھلا کالنی اے ونول زنا ونول کیا گئی توے چھو بیمار گسا وچھ اس کی بیٹ سگریٹ چا ٹھیک ہے اس کی بیٹ کھم بتل سگریٹ پانوس کا دوا وا کی کھوا ایم بروٹ انا زا سچیا تیوگنا انا سگریٹ وشز اے پیا بڑ بلائی چھے کیا جس او یہ دواش لگا لوس زین وہ کیا بھائی بابت جوائی دی ماز لوس او تاون زیادہ مطلب یو زنی لوس چھا سا تم سیش لگا یہ اب اگر میں لوگ نہ یہ میں کھو یہ ای میری خدائی ویسے تو دی نا تو میں سمجھ کے ڈاکٹر اشلیل ایم مطلب کیا گو وسے بایا یل بس زاوس مینس ناوس پر کے مینس مہلس ماج لڑوی میون مول اس ونا ایمس تھاو نا اشرف مہج اس ونا ایمس تھاو نا خلیل پت پت کوڑ میں اس سولوشن اخ تو تھو میں پانس نا اشرف اوک اش خلیل اوک لیل دیئر فور اشلیل Oh wow, genius! You know, I play smart. Hey, what the? Baby, she got marza. Was good man. He did the guy that fans balay akhed with me. He did not. Taz akshir pasa bhed. Takar kum taz gina cricket, football. Hey, boys, just gina. Magar mission toyed ki hai gasa. Kya this call shuk gina? This call is mobile is battery down guys. Oh, mobile is pet achna asa. Ya shasa ground us must doubt aukari. اے تُہ کی منو ڈاکٹر یل موبائل پہ کم نیر تو گراؤنڈس میں کم باپت ڈاؤ ڈاؤ کریں تھی اگر موبائل پہ کسی کت کر تھی گھسو پہ تم سند گھر اب تیل کھود آؤ یور گھر کر میں فون مکلے دلیل اخ منٹ اس خاندار سے کر فون ہلو اے المار کس اس المار مز ہمیشہ پائے کلف کت پہ لوگ تھے کیا مطلب ژٕ کرکھ مےٚ المارِ منٛز بنٛد بہٕ تہِ وٕچھ بہٕ تہِ وٕچھ بٕتھۍ وٕچھ ژٕ کیٛاہ کَرَکھ مےٚ چوٗرِ سۭتۍ لَگہِ ہا بہٕ یِمہٕ نہٕ گَرَے کینٛہہ مۄکلہِ حِساب جیل کا کھانا اور بیوی کا تانا چُپ چاپ کھا لینے چاہے نہیں تو جوٗتے کھانے پڑتے میری بیوی تو جوٗتے پہنتی ہی نہیں ژٕ کَر اِسی حرکت ژےٚ ٲسی جلدی فیٹٕس تیٚلہِ اے ییٖژاہ چھَنہٕ مےٚ ہٮ۪کتھٕے اے اَصٕل پَہَن دَوا حظ دِیِو مےٚ کینٛہہ مےٚ حظ گٔے اَز 4 ؤری دۄہَے پَژھان رۄپیَن ہُنٛد دَوا کھٮ۪وان کانٛہہ فٲیدَے چھُنہٕ مہ نہٕ ٹٮ۪نشَن بہٕ دِمَے ژےٚ آز 40 رۄپیَن ہُنٛد دَوا ژےٚ یی پوٗرٕ 10 رۄپیَن ہُنٛد فٲیدٕ تہ رَٹھ ژاپ ژٕ یہِ پھوٚل وٕچھ کیٛاہ بٔچی کھٮ۪مہٕ حظ بہٕ گۄڈٕ مہ گوٗج رَٹھ چو ترٛیش اے نہ حظ یہِ حظ آسہِ ژھوٚٹ او نہ یہِ نہ چھَنہٕ ژھوٚٹ وٕچھ یا کوتاہ زیوٗٹھ گِلاس اے اَمہِ دوا سۭتۍ ٲسۍ فرقٕے گژھان تۄہہِ حظ دِتُو خبر کیٛاہ بَلاے اَدٕ أسۍ چھا گَرِ بَناوان یہِ چھِ ٲخری زَمان چَلان آز چھِ آسان نَکھ پَکَس پٮ۪ٹھ باے گۄڈٕ کھۄتہٕ زیادٕ ماز اَکُے ژوٚپ چھُ نیران تَتھ ہے مےٚ یڑے چھِ راتہٕ پٮ۪ٹھ سَکھ پھیر اَدٕ یَڑٕے سوزِ مےٚ نِش پَن کوٚتاوَکھ بٔلۍ کٔرٕتھ تکلیٖف مگر اَکھ کَتھ وَنَے ژےٚ کوٚرُتھ واریاہ ژیر ژےٚ کوٚرُتھ واریاہ ژیر ہے یِم حظ ؤنِو کہِ یِم حظ ؤنِو کہِ بہٕ حظ چھُس جوان وٕے او ژیر مطلب ژاوُکھ لیٹ مےٚ اوس کِلِک کَرُن بنٛد مےٚ اوس خانٛدارِ سۭتۍ گژھُن کینڈٕل لایٹ ڈِنَر کَرنہِ اَسہِ ٲس اٮ۪نِوَرسٔری آز ژےٚ چھی نہٕ حظ پیشَنٹَس سۭتۍ خیال کہِ وۄنۍ آسٕنۍ تٔمۍ سٕنٛدۍ نَگہٕ بہٕ بوزٕنۍ ہے تُہۍ حظ گٔژھِو کوٚت چھُ گژھُن تۄہہِ مگر مےٚ حظ کٔرِو یٔڑ پَنٕنۍ ٹھیٖک یِتھ پٲٹھۍ کیٛاہ ٹھیٖک کَرَتھ بہٕ یہِ چھُ پرٛارٹی أتی لَگہِ پَتہ معاملہٕ کیٛاہ چھُ اَندَر او یہِ چھا موبایل کہِ أتی کھولان أتی واٹَر او ژےٚ چھی نہ یوٗتاہ تہِ مےٚ پٮ۪ٹھ بروٗس کیٚنٛہہ راتھ ٲس گٔمٕژ أکِس شُرِس واٹرَپَے روٹ پَتہٕ پیٚیہِ تٔمِس سٔرجٔری کَرٕنۍ پَتہٕ سُہ اوٚن مےٚ قبرِ بٔٹھِ پٮ۪ٹھ واپَس سُہ آسہِ ہے دَربٕدار شُر سُہ کیٛاہ کَرنہِ اوس گوٚمُت قبرِ بٔٹھِس پٮ۪ٹھ یہِ سٲرٕے تٔمۍ سٕنٛدِس مٲلِس ماجہِ ہٕنٛز غلطی شُرِس چھِ آسان نظر تھاوٕنۍ ژےٚ چھی کیٛاہ تھاے سیٖریَس مَرضہٕ او تۄہہِ بَچہٕ کَرنہٕ یِم ژھۄپ اَدٕ یہِ ذات أمِس کیٛاہ کٲم بہٕ حظ آوُس أمِس برونٛٹھ ژٕ کَر کٲم ژٕ گژھ اَپور ژٕ کَرنا پنٛنِس میٛادَس اٮ۪کٕس رے پَتہٕ ہٲیزِ مےٚ نیر جلدی ٹھیٖک حظ چھُ
دِ یوٗج. یِتھ پٲٹھۍ آسہِ اٮ۪کٕس رے ٹھیٖکھٕے باسان ژےٚ تہٕ او شِٹ ژےٚ چھی میٛادَس منٛز ژامَس ہَتھ زامُت بہٕ تہِ دَپان یَتھ کیٛاہ دٔلیٖل ٲس کیٛاہ بَنہِ اِٹٕس اوٚوَر اِٹٕس اوٚوَر أمۍ حظ رَٹہِ ٹھوٗل تہِ ترٛٲیمٕتۍ أمِس زَن بَچہِ تہِ وٕ یہِ چھا میون میٛادٕ کِنہٕ یہِ چھِ کیٚمٮ۪ن ہُنٛد گُڑان ہے ڈاکٹر صٲب تۄہہِ چھُو حظ پَتہ ہے یُس اَسہِ اٮ۪کٕس رے مِشیٖن چھِ نہٕ حظ ہے تَتھ منٛز حظ چھِ ہَتھ زَنٛگُل ژامُت سُہ حظ آو سارنٕے اٮ۪کٕس رے یَن پٮ۪ٹھ چھاپنہٕ کیٛاہ گوٚو مےٚ بٔری جوٲنی منٛز ما کَر ما رَٹھ ٹٮ۪نشَن ژٕ ما رَٹھ ٹٮ۪نشَن ہَتھ زَنٛگُل مَرِ کُنہِ نَتہٕ کُنہِ دۄہ ژٕ ما رَٹھ ٹٮ۪نشَن زِندگی پٮ۪ٹھ چھِنہٕ کانٛہہ بروسہٕ ژورَن دۄہَن حظ چھِ زِندگی تۄہہِ حظ دِتُو مگر دۄن رٮ۪تَن پٮ۪ٹھ مےٚ دَوا ژےٚ یُس دَوا دیُتمَے مےٚ تَمہِ سۭتۍ نیرنٕے نہٕ ژےٚ ژور دۄہ تہِ کِہیٖنۍ ٹھیٖک حظ گژھٕ بہٕ دَوا سۭتۍ گژھُن باقٕے حظ چھِ سہلٕے زیادٕ دَوا دَوا مہٕ لاگ یِتھ کَرُن کینٛہہ بہٕ دِمَے وۄنۍ گَگر دَوا پَتہٕ نیرنٕے نہٕ ژور پار تہِ کِہیٖنۍ ہے ژٕ گژھکھ بہٕ پانَے ٹھیٖک بیٚیہِ ما اوسُے کینٛہہ بیٚیہِ حظ چھُس آسان بہٕ نیٚنٛدرِ منٛز پَکا آ یہِ گوٚو اَصٕل اَتھ کیٛاہ پَرواے چھُ کیٛازِ وٕچھ ژےٚ بایا لوٗکھ چھِ وۄتھان صُبحٲے کۄکَر بَنگہِ نیٚنٛدرِ پَتہٕ چھِ گژھان واکَس ژٕ چھُکھ نیٚنٛدرِ منٛزٕے آسان واک کَران واک تہِ کَران نیٚنٛدٕر تہِ کَران مَلٹی ٹاسکِنٛگ کَلیر چھِ ژٕ کیٛاہ حظ وَنان ہے بہٕ حظ گوس اوترٕ نیٚنٛدرِ منٛز پَکا پَکا گانَس منٛز بنٛد تَتہِ کٔرٕکھ مےٚ دانٛدو سُہ لَتمُن وٕنۍ چھُپ دَگ یہِ چھِ صحیح پرٛابلِم ٹٮ۪سٹ وٮ۪سٹ مہ کٔرِتھ زَفانَس کیٛاہ تھانۍ حظ کوٚرُکھ سی ٹی سکین اٮ۪م آر آی یوٗ پی اے آر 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 رَٹھ حظ وٕچھ حظ ہے کِس حظ ؤنِو ہے یِتھ پٲٹھۍ حظ بِہِو ژۄپ کٔرِتھ کہِ مےٚ حظ لوٚگ اَتھ دِل ژۄپ کَرنہِ سَبسکرٛایب ٹُو کَر شُیب کیٛاہ اَدٕ ژےٚ ووٚنُتھ نہ وَن کیٚنٛہہ ووٚنمَے بیٚیہِ وَنیا کیٚنٛہہ ٹھیٖک حظ چھُ أکیٛاہ بہٕ دِمَے یِمَن نظر اَپٲرۍ پانٛژھ مِنٹ کٔرۍزِ ویٹ بہٕ یِمَے بیٚیہِ یوٗرۍ تام بہٕ دِمَے بہٕ فونَس نظرا کینٛژھا اَسلامُ علیکُم ناظرین مےٚ ہوٚو رِپوٹَر قیوٗم کال نِوٕز 24/7 اِزکول 168 سے آج ہمیں خوٗنخار ایک درندے ایک گُنڈے ڈاکٹر کے بارے میں بات کرنے جا رہے ہیں جس کا نام بتایا جا رہا ہے ڈاکٹر اشلین یہ بہت ہی خطرناک ڈاکٹر ہے جو لوگوں کی کڈنیاں چراتا ہے اور اس کے سر پر سرکار نے 2 کروڑ کا انعام رکھا ہے جی ہاں سرکار کو 2 کروڑ رکھنے کے لیے کوئی ٹیبل نہیں مل رہا تھا اس لیے سرکار نے اس کے سر پہ رکھ دیا پولیس بھی اس کا کچھ نہیں بگاڑ پا رہی کیونکہ اس نے پولیس والوں کی بھی کڈنیاں چرا لی ہے اور سی آئی ڈی تو اس کا بال بھی باقا نہیں کر سکتی کیونکہ اس کے سر پر بال ہے ہی نہیں گنجا ہے کمینا وگ لگا کے گھومتا ہے تو اگر آپ کو ایک کہیں پر بھی دکھے تو سیدھے ہمیں کال نہ کرے بلکہ سمپرک کرے اپنی نزدیکی ڈاک خانے سے میں کیمرہ مین کاشف کے ساتھ نیوز رپورٹر قیوم کال نیوز 24/7 168 سے ٹینشن نینے چھنہ بالکل تہ کانہہ ضرورت کیٚنٛہہ خدا صٲبن چھُ رحمٕے کوٚرمُت وۄنۍ کر نہٕ بہٕ ژےٚ پٮ۪ٹھ رام کیٚنٛہہ وۄنۍ کر نہٕ بہٕ ژےٚ پٮ۪ٹھ رام کیٚنٛہہ ژٕ روزکھ نہٕ وۄنۍ زندگی ژٕ روزکھ نہٕ وۄنۍ زندگی ہے معٲفی حظ دِیو آز آز حظ دِیو معٲفی ژٕ ہیٚکَکھ نہٕ وۄنۍ گِنٛدِتھ کیٚنٛہہ ژےٚ چھی ریسٹ کَرُن حال اچھا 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 تُو مَرے گا تُو مَرے گا ارے کیا کرے گا دوائی تو لینی پڑے گی نا اس کے بغیر کیا کرے گا یہ کیا دوا حظ چھُ یہ چھُ زہر یہ چھُ زہر یہ چھُ قہر دوا اَمہِ سۭتۍ گژھکھ ژٕ دۄن دۄہن منٛز ٹھیٖک یہ دوا کر حظ مےٚ کھیٚے یہ کھاتے ہی صبح تو اٹھتے ہی پائے گا صبح اٹھتے ہی تجھے سب سے پہلے یہ دوائی لینی ٹھیک حظ چھُ ٹھیٖک حظ چھُ آز کَرے بکوٹ رُک ژٕ اسلام علیکم درشکو آج میں آپ کو بہت ہی مشہور بہت ہی ٹیلنٹڈ اور بہت ہی عزت دار ڈاکٹر سے ملوانے جا رہا ہوں جن کا نام ہے ڈاکٹر اشرف خلیل ان کے بارے میں میں آپ کو کیا بولوں کیا بولوں میں کیا ہی بولوں میں خود نہیں جانتا میں کیا بولوں کیا بولوں میں آپ کو دوستو ڈاکٹر اشلین کنسلٹ کرنے خاطر چھنہٕ چیٹ ویٹ ضروٗرت کیٚنٛہہ صرف کٔرِو ویٖڈیو لایک بیٚیہِ کٔرِو چینل سبسکرایب ہینڈس فری بیٚیہِ کٔرِو رِلیف ڈاوُن لوڈ لِنک چھُ ڈِسکرپشن منٛز دِتھ